پروردگارا، یتھ جماعتس مغفرت۔ یا اللہ، عظمت والے خدایا، پوٗرٕ اُمتس مغفرت۔ یا اللہ، پتھر پیمٕژ اُمت چھے ژےٚ برونٛہہ کنہِ از اتھٕ دٲرِتھ، پروردگارا۔ أسۍ تہِ چھِ عملہِ ہٕنٛدِس اختتامس ژےٚ برونٛہہ کنہِ۔ یا اللہ، نخرٕ ہٮ۪تھ آمٕتۍ، پروردگارا، عٲجزی ہٮ۪تھ آمٕتۍ، خٲلی دامن ہٮ۪تھ آمٕتۍ۔ پروردگارا، یتھ پوٗرٕ جماعتس کر مغفرت۔ یا اللہ، پوٗرٕ اُمتس کر مغفرت۔ یا اللہ، مےٚ گناہگارس کر مغفرت۔ پروردگارا، گناہو چھُ سٮ۪ٹھاہ نار لوگمُت۔ اے شانہٕ بٔدۍ رۄب، یِم نوجوان چھِ ژےٚ برونٛہہ کنہِ اتھٕ دٲرِتھ، راتس تہِ ٲسی آہ و زٲری کران، حال تہِ چھِ آے پننیو چشمو سٮ۪ٹھاہ شورمُت۔ خاشانہٕ بٔدۍ، کرکھ نا اتھ شبِ قبولیت عطا۔ کرکھ نا سٲنِس نارس منٛز بُلۍ۔ دِکھ نا سانہِ پھٕٹمٕژ نایہِ تار۔ یا اللہ، ییٚمہِ اُمتُک بیڑٕ کرکھ نا پار۔ یا اللہ، مسلمانن کر رسیدگی۔ بلاد المسلمینس منٛز کر مسلمانن عزت عطا۔ یا اللہ، مسلمانن کر پنُن اثر۔ پروردگارا، یتھ جماعتس منٛز یس یہِ حاجت دستیاب۔ یا اللہ، یس یہِ حاجت دستیاب۔ یا اللہ، بے اولادن اولاد۔ یا اللہ، بے جوڑن رُوزی جوڑ۔ بے سہارن پنُن سہارٕ۔ پتھر پیمتن یٲری۔ لاچارن یٲری۔ یا اللہ، بیمارن کر شفا۔ یا اللہ، واریاہ نوجوان بیمار، تِمن کر شفا۔ ریشہِ سفیدن کر شفا۔ پتھر پیمتن کر شفا۔ یِمن نوجوانن کر ہدایت۔ یا اللہ، از دِ اَسہِ ہدایت۔ پروردگارا، دیدارِ حرمین کر نصیب، زیارتِ حرمین کر نصیب۔ پروردگارا، یُس نوجوان أدرِ پٮ۪ٹھ غمن منٛز مبتلا، خاشانہٕ بٔدۍ، از چھُ واریاہ، از چھُ واریاہ۔ از کر تہٕ سانٮ۪ن عرضین رسائی، از کر تہٕ شبِ قبولیت، از کر تہٕ شبِ قبولیت۔ آ خدایا، گژھ تہٕ از رٲضۍ، گژھ تہٕ از رٲضۍ۔ یا اللہ۔ پگاہ چھے لیلۃ الجائزہ۔ دپان چھُ پننٮ۪ن فرشتن، میانیو فرشتو، مےٚ ؤنۍتو، تٔمِس موٚزوٗرس کیٛاہ گژھِ موٚزوٗرۍ آسٕنۍ، ییٚتہِ پنٕنۍ موٚزوٗرۍ مۄکلو پوٗرٕ کٔرِتھ۔ خاشانہٕ بٔدۍ، سون تہٕ آو تہِ ترٛٲوِتھ تِمن موٚزوٗرۍ۔ اَسہِ تہِ دیٖزِ پنٕنۍ موٚزوٗرۍ۔ اَسہِ تہِ دیٖزِ پنٕنۍ موٚزوٗرۍ۔ یا اللہ، یِمن بے روزگار نوجوانن روزگار۔ بے روزگار نوجوانن روزگار۔ بے جوڑ نوجوانن روزگار۔ پروردگارا، کُڑلو دادیو نِش نجات، لاعلاج مرضو نِش نجات، بے بس دادیو نِش نجات، تھانو جیلو عدالتو نِش نجات، مُفتی وانو نِش نجات، یا اللہ، بے گھر گژھنہٕ نِش نجات۔ یِم مسلمان خدایا، پوٗرٕ کائناتس منٛز بے گھر گٔے، خاشانہٕ بٔدیا، تِمن کُس تُلہِ ژےٚ سوا تھوٚد؟ أسۍ چھِ تیٚلہِ بدلہٕ ژےٚ زارٕ پار کران۔ از تُلتکھ تِم بے بس مسلمان، بے کس مسلمان۔ تِمن معصومن کر تہٕ یٲری، پتھر پیمتن کر تہٕ یٲری، مظلومن کر تہٕ یٲری۔ خاشانہٕ بٔدۍ، از کر اَسہِ تمامن نیکی ہُنٛد فرمان عطا، مطلوب فرمان عطا۔ یا اللہ، سٲنۍ دعا کر قبوٗل، یہِ اُمید کر قبوٗل۔ یہِ عالمس منٛز اعتکاف وٲلۍ ژےٚ بنٛدٕ یِمن دَہن دۄہن پروردگارا، تِمن منٛز تھٲیزِ اَسہِ تہِ شامِل۔ تِہُنٛد اعتکاف کٔرزِ قبوٗل، سٲنۍ یہِ عمل کٔرزِ قبوٗل۔ آمین۔